یہِ نہ چھُس بہٕ ونان، یہِ چھُ ونان رسول صلی اللہ علیہ، "من علق تمیمة فقد أشرك"۔ ییٚمۍ تعویٖذ لوگ، تٔمۍ کوٚر شرک۔ ییٚمۍ تعویٖذ لوگ، تٔمۍ کوٚر شرک۔ بعض حضرات کہتے ہیں حدیث پاک میں ہے، جس نے تعویذ لٹکایا اس نے شرک کیا۔ اے کذاب، حدیث اور پڑھتے ہو اور ترجمہ اور کرتے ہو۔ پڑھو ذرا، حدیث میں تعویذ کا لفظ آیا، میں تیرا ہاتھ چوموں گا۔ "من علق التمیمة فقد أشرك"۔ حدیث میں جس نے تمیمہ لٹکایا وہ مشرک ہوا۔ تمیمہ اس تعویذ کو کہتے تھے جس میں بتوں سے مدد مانگی جاتی تھی۔ لفظ تمیمہ کے ہیں، فٹ تعویذ پہ کر دیتے ہیں۔ سبحان اللہ۔ بھائی، وہ بات کریں جو بات، ترجمے میں جو تم نے تعویذ لکھ دیا تو تمیمہ بھی تعویذ بن جائے گا۔ تمیمہ وہ ابو جہل والا تعویذ ہے جس میں بت سے مدد مانگی جاتی تھی اور اس میں قرآن کریم لکھا جاتا ہے۔ اے، ہمارے بزرگوں کی تعویذ کی برکات ہیں، ہم اس کے قائل ہیں۔ لٹکومُت؟ ژےٚ چھُتھ نا کانٛہہ چیٖز لٹکومُت؟ مگر وٕچھو عقیٖدٕ کیٛاہ اوس، أمۍ کیٛاہ دیُت واپس أمِس جواب؟ یِم ٲسۍ اکھ أکِس اوترے اصلاح کران، مگر پتہٕ ٲسۍ نہٕ لڑٲے کران۔ پتہٕ اوس لاران، بہٕ گژھٕ پننِس امام سٕنٛز کِتاب اننہِ، اگر تٔمۍ سمجھمُت اوس امیُک ترجمہٕ چھُ یِتھے کٔنۍ، تیٚلہِ کرٕ بہٕ اتھ پٮ۪ٹھ عمل۔ اگر تٔمۍ نہ ہو، امِچ تفسیٖر چھِ بدل پٲٹھۍ میانہِ محکم کہِ حساب، تیٚلہِ پکے بہٕ تِتھے کٔنۍ۔ نہ، نہ، تِم ٲسۍ وٕچھان پیغمبر علیہ السلامو کیٛاہ ووٚن، أسۍ اَنو اَتھ پٮ۪ٹھ ایمان۔ أمۍ کیٛاہ فرموو أمِس؟ دوٚپنَس، "قال الموت أقرب من ذلك"۔ اے مےٚ چیٖز لٹکاوَن وَنَن والیا، مےٚ چھُ کانٛہہ وَنان کانٛہہ چیٖز کیٛازِ لٹکووُتھ نہٕ اَمہِ غرضہٕ، کیٛازِ رۄبَن آسہِ شِفا دیُتمُت اَمہِ بٮ۪مارِ نِش۔ "الموت أقرب من ذلك"، اے موت چھُ اَمہِ نِش قریب۔ کیٛاہ پتہ سُہ ڈوٗر آسہِ بناونَے، سُہ تعویٖذ آسہِ بناونَے، رۄبَن آسہِ زوٗ کوٚرمُت۔ "إنا لله وإنا إليه راجعون"۔ کیٛازِ چھُکھ یُتھ عقیٖدٕ أکِس مُسلمانَس دِوان؟ مزید کیٛاہ ووٚننَس؟ یِژٕے ہن چھُنہٕ کینٛہہ، مزید دۄہرٲیِن بیٚیہِ الفاظ۔ دوٚپنَس، "قال النبي صلى الله عليه وسلم"، پیغمبر علیہ الصلوۃ والسلامو چھُ مزید فرمومُت۔ کیٛاہ فرموو رسول صلی اللہ علیہ وسلم؟ "من تعلق شيئا وكل إليه، من تعلق شيئا وكل إليه"، ییٚمۍ کانٛہہ چیٖز لٹکوو، ییٚمۍ کانٛہہ چیٖز مٲلۍ ترٛوو، "وكل إليه"، سُہ چھُ یِوان أتھۍ حوالہٕ کرنہٕ۔ رۄبِ کائنات دپان، مےٚ چھُنہٕ أمِس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ أمِس پرندے چرندے جانور یِم کھٮ۪ن تِم کھٮ۪ن۔ أمۍ ژوٚٹ بندگی ہُنٛد رشتہٕ رۄبس نِش، ییٚمۍ یہِ پٲدٕ کوٚرمُت اوس۔ أمۍ ژوٚٹ سُہ رشتہٕ رۄبس نِش، ییٚمۍ أمِس یہِ لنٛگویج زبان دِژمٕژ ٲس۔ أمۍ ژٔٹۍ تِم تمام رشتہٕ پننِس خٲلقس نِش، أمۍ بنوو مٲلِک بدل کانٛہہ۔ رۄب دپان، بہٕ چھُس أمِس نِش واسطے ژٹان۔ اگر یہِ شخص کانٛہہ چیٖز نٲلۍ ترٛاوِ، دوٚپنَس، فرموو پیغمبر علیہ السلامو، اگر کانٛہہ چیٖز لٹکووُتھ ژےٚ، نٲلۍ ترٛووُتھ، اللہ تعالیٰ کَری ژےٚ تٔتھۍ سُپرد۔ اس لیے بہٕ چھُس نہٕ یہِ عقیٖدٕ تھاوَن وول کِہیٖنۍ تہِ۔ وۄنۍ کیٛاہ وَنو أسۍ تٔمِس مُسلمانَس، ییٚمۍ کلامِ مجیٖد بنوو؟ کلامِ مجیٖدَس منٛز چھَنہٕ اَکھ تہِ آیت کہِ تعویٖذ تھٲیِو لٹکٲوِتھ۔ ٹوٹل چھُنہٕ اکھ تہِ آیت کہِ تعویٖذ تھٲیِو تُہۍ لٹکٲوِتھ۔ پتہٕ لیکھِو کلامِ مجیٖد، رۄب سُنٛد کلام، یہِ تھٲیِو نٲلۍ، اور پتہٕ میلوٕ تۄہہِ اَمہِ سۭتۍ شفا۔ بعض اوقات چھِ نعوذ باللہ اَتھ سۭتۍ بے ادبی گژھان۔ اگر یِتھ کٔنۍ کلامِ مجیٖد أسۍ تھاوو بے وضوٗ، کھوژِ اِنسان اَتھ اَتھٕ لاگنَس۔ ہٮ۪کان چھُنہٕ مُسلمان اَتھ اَتھٕ لٲگِتھ، دَپان چھُ ماجہِ بیٚنہِ کورِ گۄڈٕ کر وضوٗ۔ مگر ییٚلہِ وۄنۍ یہِ نٲلۍ ترٛووُن لیکھِتھ، یہِ چھُ آسان پَتہٕ بے وضوٗ ہمیشہِ۔ یہِ چھُ پَتہٕ ٹچہِ منٛز تہِ گژھان، نعوذ باللہ من ذالک، یِتھَے کٔنۍ۔ یہِ چھُ پَتہٕ پنٛنِس گَرٕ بٲژَس نِش تہِ گژھان یِتھَے کٔنۍ۔ یہِ چھُ کَران بدتمیٖزی تہِ یِہوٚے کلام نٲلۍ ترٛٲوِتھ۔ یہِ چھُ باقٕے کار تہِ کَران یِہوٚے کلام نٲلۍ ترٛٲوِتھ۔ الٹا چھُ تَتھ کلامَس عذاب دِوان۔ سرٛان کَرنہٕ وِزِ چھِ آسان، تِم چھِ أنٛدرٕ سڑیمٕتۍ آسان تِم کاکَذ ورق۔ وننُک مقصد اوس، کلامِ مجیٖد بنووُکھ، تفسیٖر لیٚچھِس، ٹرانسلیشن لیٚچھِس، بہتریٖن، الحمدللہ۔ مگر مُسلمانن یہِ عقیٖدٕ خراب کرنہٕ خٲطرٕ کیٛاہ کوٚرُکھ؟ گۄڈٕنِکٮ۪ن ورقن بنٲوہس تعویٖذ، پتہٕ تھٲوہس نقشہٕ، دوٚپہس، یہِ نقشہٕ نِیَکھ، یہِ کرکھ، یِتھ کٔنۍ چھُے کرُن، یہِ نقشہٕ لگایَکھ تہٕ یِتھ کٔنۍ گژھِ۔ ہتا کلامِ مجیٖدس منٛز نَے کُنہِ یِژھ وضاحتٕے۔ ژےٚ کتھ تھووُتھ مُسلمانس گۄڈٕنِکٮ۪ن ورقن پٮ۪ٹھ بنٲوِتھ یہِ تعویٖذ تھٲیِو تُہۍ نٲلۍ؟ ژےٚ یِمن یورے تھووُتھ سیلبس دِتھ، پتہٕ اگر ژٕ زیٚوِ وَنکھ تعویٖذ چھُ گۄناہ، مگر ژےٚ تھووُتھ یِمن سیلبس دِتھ کلامِ مجیٖدس منٛز یورے، کمہِ نقشہٕ سۭتۍ کیٛاہ گژھِ تہٕ کیٛاہ نہٕ۔